پروڈیوس کرو، یعنی ییٚمہِ ساتہٕ تہِ أسۍ کینٛہہ level of out put produce کرو، چھا ٹھیٖک؟ یعنی یتھ أسۍ ونان چھِ پروڈکشن، یتھ أسۍ ونو کانٛہہ level of out put, ییٚمہِ ساتہٕ تہِ أسۍ کانٛہہ level of out put produce کرو، یتھ چھِ أسۍ کران ڈِنوٹِڈ باے Q۔ شاباش۔ Level of output is denoted by Q. گوٚو مسلہٕ چھُ، أسۍ کرو یہِ پروڈیوس یعنی باے یوٗزِنٛگ اِنپُٹس، چھُنا؟ Yes, sir. کرو اِنپُٹس استعمال، مگر یِم اِنپُٹس، یِم تہِ یعنی اکھ فرم، اکھ پروڈیوسر، چھا ٹھیٖک، یُس ییٚمہِ ساتہٕ تہِ یِم یوٗز کرِ یِم اِنپُٹس، شاباش، یِم یوٗز کرٕنۍ، یِم چھا أمِس پانس نِش ایویلیبل آسان کِنہٕ یِم چھِ أمِس پٮ۪وان کُنہِ جایہِ اَنٕنۍ، مٔلۍ اَنٕنۍ، یعنی پرچیز کرٕنۍ کٲنٛسہِ ہِنٛدۍ؟ شاباش۔ پرچیز کرٕنۍ۔ مینلی یِم زن اَسہِ نِش اِنپُٹس چھِ، لیبر چھُ اَسہِ نِش، چھا ٹھیٖک، کیپٹل چھُ یا لینڈ چھُ، چھا ٹھیٖک؟ شاباش۔ یا پانہٕ یَتھ أسۍ وَنان چھِ انٹرپرینیور یا آرگنایزیشن، شاباش، یا تِتھَے پٲٹھۍ را میٹیٖریلز چھِ، چھا ٹھیٖک؟ یِم چھِ سٲری اِنپُٹس۔ Yes, sir. یِمن أسۍ وَنان چھِ فیکٹرز آف پروڈکشن، را میٹیٖریل، شاباش۔ یا یِتھَے پٲٹھۍ اَسہِ چھِ را میٹیٖریل، یا یِتھَے پٲٹھۍ الیکٹرسٹی کنزپشن چھِ، الیکٹرسٹی چھِ پٮ۪وان ضوٚرَتھ، چھُنا؟ ییٚمہِ ساتہٕ تہِ کُنہِ انڈسٹری منٛز یا کُنہِ فرمہِ منٛز یا کُنہِ کمپنی منٛز، یعنی کینٛہہ پروڈیوس کرنہٕ، مِشیٖن چلاونہٕ خٲطرٕ، مِشیٖن رن کرنہٕ خٲطرٕ الیکٹرسٹی تہِ چھِ حاجت، چھُنا؟ واٹر تہِ چھُ حاجت، یا مُختٔلِف قٕسمٕکۍ را میٹیٖریلز چھِ حاجت اَتہِ۔ شاباش۔ یِمن منٛز، یعنی یِم اَسہِ ووٚن نا، یہِ لینڈ، لیبر، کیپٹل، چھا ٹھیٖک؟ یا آرگنایزیشن، پتہٕ را میٹیٖریل، یَتھ منٛز آیہِ دۄنوَے، لینڈ، لیبر، کیپٹل، یِمن چھِ أسۍ وَنان فیکٹر اِنپُٹس، چھا ٹھیٖک؟ لینڈ، لیبر، کیپٹل، آرگنایزیشن، تِم گٔے فیکٹر اِنپُٹس۔ یِم زَن یہِ باقٕے را میٹیٖریل، الیکٹرسٹی یا باقٕے واٹر وغیرہ یُس تہِ أسۍ یوٗز کرو باقٕے، چھا ٹھیٖک؟ تِم گٔے نان فیکٹر اِنپُٹس۔ سمجھ آوا؟ یِم چھِ أسۍ دۄنوٕنی وَنان فیکٹر اِنپُٹس، نان فیکٹر اِنپُٹس۔ گوٚو ییٚمہِ ساتہٕ تہِ کانٛہہ تہِ لیول آف آوُٹ پُٹ أسۍ استعمال، یعنی پروڈیوس کرو، اکھ پروڈیوسر پروڈیوس کرِ، تٔمِس چھِ حاجت یِم اِنپُٹس، چھا ٹھیٖک؟ Both factor inputs as well as non-factor inputs. شاباش۔ یا کانٛہہ بلڈنگ نی سُہ کِرایس، لینڈس منٛز یی سۄ تہِ، یعنی بلڈنگ نی سُہ کانٛہہ کِرایس پٮ۪ٹھ رَٹہِ، کانٛہہ بلڈنگ، چھا ٹھیٖک؟ شاباش۔ Yes, sir. وۄنۍ وٕچھِو تُہۍ، یعنی ییٚمہِ ساتہٕ تہِ یہِ آوُٹ پُٹ لیول یہِ پروڈیوس کرِ کانٛہہ، گوٚو أمِس چھِ تَمی اعتبار اِنپُٹس حاجت، یعنی ییٚمہِ اعتبار یہِ آوُٹ پُٹ پروڈیوس کرِ، تَمی اعتبار چھِنا اِنپُٹس تہِ ضروٗرت۔ تیٖتیٛاہ چھِ Yes, sir. اِنپُٹس لیول تہِ، شاباش۔ مےٚ ووٚن تی، یُس یہِ اِنپُٹس وۄنۍ یوٗز کرِ، یِم میلن أمِس فری؟ شاباش۔ یِم اِنپُٹس گژھِ نا أمِس فریلی حٲصِل، یعنی أمِس پیٚیہِ نا یِمن پٮ۪ٹھ No, sir. تیٚلہِ کیٛاہ چھِ أمِس کَرٕنۍ کٲم؟ یِم چھِ أمِس مٔلۍ ہیٚنۍ، چھُنا؟ بیٚیہِ طریٖقہٕ وَنو، یِم چھِ أمِس مٔلۍ ہیٚنۍ۔ یعنی یِم تہِ یِم فیکٹر اِنپُٹ چھِ، یِہٕنٛز سٔروِس چھِ أمِس مٔلۍ ہیٚنۍ۔ یعنی the producer has to purchase the services، چھا ٹھیٖک، of these factor inputs۔ یا he has to purchase، چھا ٹھیٖک، یا he has to spend money، یعنی أمِس چھُ اَتھ پٮ۪ٹھ خرچاوُن، أمِس چھُ اَتھ پٮ۪ٹھ ایکسپینڈچر کَرُن، شاباش۔ یعنی أمِس چھُنا خرچاوُن، شاباش۔ گوٚو یہِ چھُ خرچاوان پونٛسہٕ، کیٛازِ چھُ خرچاوان؟ To hire these inputs۔ Higher مطلب گوٚو یعنی یِم استعمال کرنہٕ خٲطرٕ، یِہٕنٛز سٔروِس استعمال کرنہٕ خٲطرٕ، چھا ٹھیٖک؟ یُس یِم یِمن ہٮ۪وان چھُ، پرچیز چھِ کران یِہٕنٛز سٔروِس، تَتھ چھِ أسۍ وَنان ہایر کَرُن، چھُ اَسہِ ووٚنمُت آلریڈی۔ ہایر مطلب گوٚو یعنی مثال کے طور پر أسۍ کَرہون لیبر، تہٕ لیبر اَنہون أسۍ پننہِ کمپنی منٛز کٲم کرنہٕ خٲطرٕ، گوٚو اَسہِ کوٚر سُہ لیبر ہایر، چھا ٹھیٖک؟ ہایر مطلب گوٚو بیسِکلی یعنی تٔمۍ سٕنٛز سٔروِس پرچیز کَرٕنۍ، یُس سُہ کٲم کَرِ، چھا ٹھیٖک؟ أسۍ دِمو تَتھ أمِس، سُہ ما کَرِ سۄ مُفتٕے، أسۍ دِمو تَتھ، أسۍ کَرو تٔمِس پے، شاباش۔ گوٚو اَسہِ چھُ کَرُن ایکسپینڈچر، یا اَسہِ چھِ بیٚیہِ طریٖقہٕ کَرٕنۍ made, we have to make factor payments, payments to the factors of production. Factor payments کیٛاہ گٔے؟ شاباش۔ پیمنٹس میڈ ٹو the, شاباش، فیکٹرز آف پروڈکشن۔ یعنی یِم تہِ اَسہِ چیٖز ضروٗرت چھِ لگان پروڈیوس کرنس منٛز آوُٹ پُٹ، شاباش، تَمہِ خٲطرٕ یُس تہِ اَسہِ پے پیٚیہِ کَرٕنۍ، یُس تہِ اَسہِ پیمنٹ پیٚیہِ کَرٕنۍ، یُس تہِ اَسہِ ایکسپینڈچر انوالوڈ، چھا ٹھیٖک؟ یا expenditure incurred by the producer یا by the firm in order to produce a given level of output، کانٛہہ level of out put produce کرنہٕ خٲطرٕ یُس تہِ تٔمِس خرچہٕ چھُ یِوان، شاباش، أتھۍ چھِ أسۍ وَنان، یَتھ أسۍ وَنان چھِ، یعنی یہِ اَتھ کیٛاہ وَنو أسۍ، اَتھ کیٛاہ ناو دِمو أسۍ ٹٔرٕم؟ شاباش۔ یہِ سہل پٲٹھۍ کیٛاہ وَنو اَتھ سٲرسٕے، یُس تٔمِس خرچہٕ آو؟ مثال کے طور پر خرچہٕ کیٛاہ چھُ؟ لینڈ کَرِ یوٗز، أمِس پیٚیہِ رینٹ دِنۍ، یا کٲنٛسہِ ہٕنٛز بِلڈِنٛگ کَرِ یوٗز، شاباش۔ لیبر کَرِ استعمال، تَتھ پیٚیَن ویجز دِنۍ، چھا ٹھیٖک؟ أمِس چھُ پے کَرُن، پیمنٹ، فیکٹر پیمنٹ، أمِس چھِ ویجز پَرنہِ یورٕ، شاباش۔ تِتھَے پٲٹھۍ یہِ کَرِ کیپٹل، کَرِ استعمال، أمِس چھُ انٹرسٹ کَرُن پے۔ اور ییٚمہِ ساتہٕ پانہٕ اینٹرپرینر، ایز اینٹرپرینر، أمِس چھُ پَنُن اکھ تَتھ منٛز پارٹ تھاوُن، یعنی یُس یہِ پانہٕ گوٚو انوالو، یعنی یَتھ زَن چھِ پرافٹ، چھا ٹھیٖک؟ گوٚو یِم چھِ سارے فیکٹر پیمنٹس۔ سۭتۍ أمِس چھِ یِم را میٹیٖریل، أمِس چھُ پرچیز کَرُن، أمِس چھُ پے کَرُن اَتھ۔ أمِس چھِ الیکٹرسٹی چارجز، چھِنہ؟ الیکٹرسٹی چارجز، أمِس چھِ پے کَرنہِ تِم۔ شاباش۔ واٹر چارج چھِنہ، یُس تٔمِس واٹر یوٗز کرنس پٮ۪ٹھ، واٹر یوٗسیج یُس تہِ آسہِ، یعنی تَمہِ خٲطرٕ چھُ أمِس پوٚرُن پونٛسہٕ یورٕ۔ شاباش۔ گوٚو یہِ یِمن پٔر یہِ۔ اتھ کیٛاہ وَنو أسۍ ژھوٚٹ ٹٔرمن منٛز؟ یُس یہِ خرچاوان چھِ یِمن فیکٹرز آف پروڈکشنن پٮ۪ٹھ، چاہے ویدر they are, یعنی فیکٹر انپٹس یا نان فیکٹر انپٹس۔ شاباش۔ یا سۭتۍ، یعنی پروڈیوس کرنس درمیان چھِ مشینری خراب تہِ گژھان، چھےٚ نا؟ مشینری خرچ چھِ سنبھالٕنۍ، سُہ خرچہٕ تہِ آو، یعنی یہِ تہِ آو ڈیورنگ پروڈکشن پراسیس، یہِ خرچہٕ تہِ آو۔ شاباش۔ یس سر۔ تی ؤنۍتو تُہۍ، اتھ کیٛاہ ونو تیٚلہِ أسۍ؟ اتھ خرچس کیٛاہ ونو أسۍ؟ یعنی ژھوٚٹ پٲٹھۍ کیٛاہ دِمو اتھ ناو أسۍ؟ یُس یہِ سورُے خرچہٕ آو پروڈیوس کرنہٕ خٲطرٕ، یُس تٔمِس یہِ سورُے خرچہٕ لوٚگ، شاباش، ژھوٚٹ پٲٹھۍ کیٛاہ ناو ونو اتھ؟ شاباش۔ یا کانٛہہ چھُ مثال کے طور پر فیولز استعمال کران، چاہے کول کرِ استعمال، چھا ٹھیٖک؟ یا پیٹرول کرِ استعمال، ڈیزل کرِ استعمال، یعنی فرمہِ منٛز، یعنی ایز فیول، یا کُنہِ قٕسمٕکۍ اِکوِپمنٹس اینڈ ٹوٗلز کرِ باقٕے استعمال، تِم گٔے سٲری نان فیکٹر انپٹس۔ شاباش۔ اتھ کیٛاہ ونو أسۍ شارٹ ٹٔرمہِ منٛز؟ یُس تہِ the expenses the firm, the producer incurs on producing a given level of output. شاباش۔ یہِ لوٚگ نا، یہِ پروڈیوس کرنس لوٚگ یہِ خرچہٕ، چھا ٹھیٖک؟ تیٚلہِ کِتھ پٲٹھۍ کرون یہِ ڈِفاین؟ شاباش، یہِ کِتھ پٲٹھۍ کرون أسۍ ڈِفاین؟ شاباش۔ Cost of production. Cost of production, چھا ٹھیٖک؟ وٕچھو تُہۍ اَتی۔ بس، سُہ گوٚو سکریٖن، سُہ اَنو اکھ سکریٖن۔ Cost of production. شاباش۔ گوٚو کاسٹ مطلب گوٚو خرچہٕ ہاو۔ یہِ اوسوٕ نا تۄہہِ پوٚرمُت کینٛہہ؟ Cost of production. Cost مطلبٕے گوٚو خرچہٕ، یُس تٔمِس لاگت آیہِ، چھا ٹھیٖک؟ یُس تٔمِس لاگت پیٚیہِ پٔرٕنۍ، شاباش، یُس تہِ أکِس فرمہِ، أکِس پروڈیوسرس یُس تہِ خرچہٕ آو، یُس تٔمِس ایکسپینڈچر گوٚو، یُس تٔمِس فیکٹر پیمنٹس پیٚیہِ دِنہِ، یا یُس تہِ پرچیز کرنہٕ خٲطرٕ أمِس اماؤنٹ آف منی، چھا ٹھیٖک، he has to spend. شاباش۔ اتھ چھِ أسۍ سٲرسٕے ونان، یعنی یہِ چھُ امہِ پروڈیوس کرنُک چھُ یہِ کاسٹ۔ خرچہٕ مطلب گوٚو اتٮ۪س کاسٹ، چھا ٹھیٖک؟ ییٚمہِ ساتہٕ أسۍ ونو پروڈکٹ پروڈیوس کرنس کۭژاہ لاگت لٔج، سُہ چھُ سورُے یِوان مُجرا کاسٹ، یاد تھٲیزیو۔ گوٚو تیٚلہِ کیٛاہ وَنو أسۍ سِمپل ٹٔرمن منٛز؟ شاباش۔ کاسٹ آف پروڈکشن کیٛاہ گوٚو؟ یُس تہِ اَسہِ خرچہٕ ورچہٕ لَگہِ کُنہِ۔ شاباش۔ کُنہِ؟ کتھ کُنہِ؟ شاباش۔ کینٛہہ بَناونہٕ۔ یعنی کانٛہہ تہِ کماڈٹی، کانٛہہ تہِ گُڈ یا سٔروِس پروڈیوس کرنس یُس تہِ اَسہِ خرچہٕ یی، چھا ٹھیٖک؟ خرچہٕ کٕمن پٮ۪ٹھ یی؟ یُس زن انپُٹن پٮ۪ٹھ یی، یعنی یِم تہِ أسۍ انپُٹس کرو، فیکٹر انپُٹس یا نان فیکٹر انپُٹس، یعنی یِمن أسۍ ونان چھِ فیکٹرز آف پروڈکشن، ییٚمہِ ذٔریعہٕ أسۍ پروڈیوس ہٮ۪کو کٔرِتھ۔ یُس تہِ تِمن پٮ۪ٹھ اَسہِ لاگت یی، خرچہٕ یی، کیازِ اَسہِ چھِ تِم پرچیز کرٕنۍ، چھا ٹھیٖک؟ تَتھ سٲرسٕے چھِ أسۍ ونان کاسٹ آف پروڈکشن۔ ذہنس منٛز آوا؟ یس سر۔ اگر اَسہِ ڈِفاین آسہِ کرُن، أسۍ کرو یِتھ پٲٹھۍ ڈِفاین۔ شاباش۔ کاسٹ آف پروڈکشن، یہِ کیٛاہ گوٚو؟ The expenses incurred. تۄہہِ آوا سکریٖن بدل اَتھِ؟ یس سر۔ The expenses incurred on all inputs of production, both factor inputs and non-factor inputs, are known as the cost of production. یعنی یُس تہِ اَسہِ خرچہٕ یی، یُس تہِ أکِس فرمہِ خرچہٕ یی، کٕمن پٮ۪ٹھ؟ سارنٕے انپُٹن پٮ۪ٹھ۔ تِم انپُٹس کمہِ خٲطرٕ چھِ؟ پروڈیوس کرنہٕ خٲطرٕ۔ پتہٕ تِم چاہے انپُٹس فیکٹر انپُٹس ٲسۍتن یا نان فیکٹر انپُٹس ٲسۍتن۔ ذہنس منٛز چھا یِوان بہٕ کیٛاہ چھُس ونان؟ شاباش۔ یس سر۔ تِم چاہے فیکٹر انپُٹس ٲسۍتن یا نان فیکٹر انپُٹس ٲسۍتن، ہاں؟ فیکٹر انپُٹس ٲسۍتن یا نان فیکٹر انپُٹس ٲسۍتن، شاباش۔ یِمن پٮ۪ٹھ یُس تہِ خرچہٕ أمِس یی، یُس تہِ أمِس ایکسپینڈچر یی، we call that cost of production. شاباش۔ پتہٕ چھِ بیٛاکھ ڈِفِنِشن یِہوٚے، cost of production relate to the different expenses that a firm faces in producing a good or a service. یعنی یہِ کاسٹ آف پروڈکشن مطلب کیٛاہ گوٚو؟ یعنی یہِ چھُ سورُے سُہ خرچہٕ، یعنی یُس تہِ مُختٔلِف قٕسمُک خرچہٕ أمِس یِوان چھُ، ایکسپینسز گٔے خرچات، چھا ٹھیٖک؟ ییٚتہِ أسۍ وَنو expenditure that the firm has to made، شاباش، that a firm faces، یُس أمِس پٮ۪وان چھُ، شاباش، یُس أمِس یِوان چھُ، یُس أمِس لاگت، مُختٔلِف قٕسمٕچ لاگت یۄس أمِس یِوان چھِ، ایٚکسپیٚنڈِچر چھُس گژھان۔ کیازِ؟ In producing a good or service۔ کیازِ؟ ییٚمہِ ساتہٕ تہِ یہِ کانٛہہ چیٖز پروڈیوس کرِ یا سٔروِس پروڈیوس کرِ۔ یہِ آوا ذہنس منٛز، گوٚوا کلیئر؟ شاباش، اکھ پوینٹ۔ تہٕ بیٚیہِ طریٖقہٕ ہٮ۪کو یہِ ڈِفاین کٔرِتھ۔ شاباش۔ اگر أسۍ وَنو ہے ٹوٹل، شاباش، یعنی اتھ منٛز چھِ وۄنۍ فرق۔ اکھ گوٚو کاسٹ آف پروڈکشن، یعنی پروڈیوس کرنس کوتاہ خرچہٕ لگہِ۔ پروڈیوس کرنس ووٚن اَسہِ، یعنی یہِ کرو أسۍ بیٚیہِ، یعنی بہٕ لیکھٕ یِتھ پٲٹھۍ تہِ۔ شاباش، أسۍ لیکھو یِتھ پٲٹھۍ، یعنی کاسٹ آف پروڈکشن کیٛاہ گوٚو؟ گوٚو سِمپلی وَنو أسۍ، یعنی یُس تہِ پروڈیوس کرنہٕ خٲطرٕ، یعنی یُس تہِ کینٛہہ level of out put produce کرنہٕ خٲطرٕ، شاباش، یُس تہِ أکِس فرمہِ، شاباش، ایٚکسپیٚنڈِچر یی، یُس تہِ أمِس خرچہٕ یی، یُس تہِ أمِس خرچاوُن پیٚیہِ، چھا ٹھیٖک؟ کٕمن پٮ۪ٹھ؟ آن فیکٹر اِنپُٹس، یعنی فیکٹرز آف پروڈکشن۔ یُس تٔمِس فیکٹر اِنپُٹسن پٮ۪ٹھ خرچہٕ یِیہِ to produce a given level of output، چھا ٹھیٖک؟ شاباش، تَتھ سٲرسٕے خرچس چھِ أسۍ وَنان کاسٹ آف پروڈکشن۔ یعنی cost of production is the sum total of expenditure۔ بیٚیہِ طریٖقہٕ وَنو، چھا ٹھیٖک؟ It is the sum total، أسۍ تہِ ہٮ۪کو پننٮ۪ن ٹرمن منٛز یِتھ پٲٹھۍ ڈِفاین کٔرِتھ، sum total of expenditure۔ Sum total of expenditure that the firm incurs for producing a given level of output. Sum total of expenditure that the firm incurs for producing a given level of output. یعنی کُل کوتاہ خرچہٕ آو أمِس؟ کمہِ خٲطرٕ؟ یُس زن فرمہِ أکِس، یعنی برداشت پیوٚو کرُن، یا یُس زن أمِس خرچہٕ آو، کیازِ؟ اکھ given level of output produce کرنہٕ خٲطرٕ، یُس تٔمِس ٹوٹل خرچہٕ آو۔ شاباش۔ بیٚیہِ طریٖقہٕ ہٮ۪کو سم ٹوٹل آف منی، شاباش۔ یعنی کاسٹ آف پروڈکشن ہٮ۪کو أسۍ لیکھِتھ یِتھ پٲٹھۍ تہِ، sum total of money that the firm spends on different factor inputs which are used for producing a given level of output. یا یِتھ پٲٹھۍ تہِ لیکھو أسۍ، یعنی sum total of payments that the firm makes to factors of production for producing a given level of output. Given level of output لیکھِو، چھا ٹھیٖک؟ شاباش۔ یہِ آوا ذہنس منٛز مےٚ کیٛاہ ووٚن؟ یعنی یُس تہِ یہِ آوُٹ پُٹ، کینٛہہ level of out put produce کرِ، یُس تہِ اتھ خرچہٕ لگہِ، چھا ٹھیٖک؟ کٕمن پٮ۪ٹھ لگہِ خرچہٕ؟ یعنی اِنپُٹسن پٮ۪ٹھ۔ شاباش۔ اِنپُٹس یِم تہِ یوٗز کرِ، یعنی inputs that the firm uses، چھا ٹھیٖک؟ یُس تہِ اتھ پٮ۪ٹھ أمِس ایٚکسپیٚنڈِچر یی، یُس تہِ أمِس ایٚکسپیٚنسز اتھ لگن، یُس تہِ أمِس خرچات یِن اتھ پٮ۪ٹھ، شاباش، which the firm has to spend، چھا ٹھیٖک؟ The sum total of amount that the firm spends on different inputs which are used for producing a given level of output. یِتھ پٲٹھۍ تہِ ہٮ۪کو یہِ بیان کٔرِتھ أسۍ، کاسٹ آف پروڈکشن کیٛاہ گوٚو۔ سِمپلی پروڈیوس کرنس کُس خرچہٕ لوٚگ؟ شاباش۔ پروڈیوس کرنس کیٛاہ خرچہٕ لگہِ؟ بِذٲتی أمِس پیٚیہِ پے کرُن کہِ ییٚمہِ ساتہٕ تہِ یِم فیکٹر سٔروِسز، چھا ٹھیٖک؟ ییٚمہِ ساتہٕ تہِ یِم فیکٹر اِنپُٹس، تِہنٛز سٔروِس، یعنی یُس تہِ فیکٹر سٔروِسز استعمال کرِ، لینڈ، لیبر، کیپٹل، تَمِچ سٔروِس۔ لیبرٕچ سٔروِس کیٛاہ چھِ؟ سُہ کرِ کٲم۔ لینڈٕچ سٔروِس کیٛاہ چھِ؟ سُہ گژھِ یوٗز، چھا ٹھیٖک؟ یس سر۔ کیپٹلٕچ سٔروِس کیٛاہ چھِ؟ سُہ گژھِ یوٗز، شاباش۔ گوٚو تَمہِ تِہنٛز سٔروِس، یا یِتھَے پٲٹھۍ را میٹیٖریل وغیرہ۔ گوٚو یُس تہِ فیکٹر سٔروِس ییٚمہِ ساتہٕ تہِ اکھ فرم استعمال، یعنی فیکٹر سٔروِسز یوٗز کرِ، تَمہِ خٲطرٕ یُس تٔمِس پیمنٹ پیٚیہِ کرٕنۍ، یُس تٔمِس ایٚکسپیٚنڈِچر پیٚیہِ اِنکر کرُن، شاباش۔ کیٛازِ پیٚیَس کرُن؟ کیٛازِ چھِ یہِ سٔروِس کران use? To produce a given level of output. اَتھ چھِ أسۍ سٲرسٕے وَنان، یعنی کاسٹ آف پروڈکشن۔ ذہنس منٛز آوا؟ یس سر۔ یہِ گوٚو یعنی کاسٹ آف پروڈکشن۔ وۄنۍ چھِ یعنی یاد تھٲیِو، ییٚمہِ ساتہٕ أسۍ ییٚتہِ چھِنہ وَنان، یعنی ییٚمہِ ساتہٕ أسۍ وَنان چھِ ییٚتہِ، ییٚتھَس چھِ ڈِسکس کران یعنی کاسٹ آف پروڈکشن، أسۍ چھِ جسٹ کران یعنی ڈیٖل وِتھ، یعنی یِم تہِ اَسہِ لگان چھِ، یعنی پونٛسہٕ یِم تہِ أکِس فرمہِ چھِ لگان پروڈیوس کرنس، یاد تھٲیِو۔ نتہٕ چھُ یاد تھاوُن، کاسٹن منٛز چھُ یِوان ہُہ تہِ، یعنی یَتھ أسۍ وَنان چھِ سیلِنگ کاسٹس۔ یعنی کاسٹس ییٚمہِ ساتہٕ أسۍ نِمو نا، اَتہِ چھُ یِوان، یعنی ییٚمہِ ساتہٕ أسۍ نِمو، تَتہِ چھُ یِوان اصلی یعنی دۄیو قٕسمن ہُنٛد کاسٹ۔ أمۍ چھا دِتمٕتۍ کِتابہِ پٮ۪ٹھ یِم؟ شاباش، شاباش، ژھٕن بَلاے تہٕ پَتہٕ دیٖزیو تَتھ نظر۔ برونٛٹھٕے ٲسِو نظر تَتھ تھاوان دِتھ۔ پروڈکشن کاسٹس، شاباش۔ بیٛاکھ گوٚو سیلِنگ کاسٹس۔ دۄن چھِ فرق، شاباش۔ یِمن دۄن چھِ پانہٕ ؤنۍ فرق۔ پروڈکشن کاسٹ گٔے جسٹ پروڈیوس کرنس کوٗتاہ خرچہٕ لوٚگ أمِس۔ ییٚمہِ ساتہٕ کانٛہہ، أسۍ کرہون کانٛہہ level of out put produce, یا کینٛہہ یوٗنِٹس آف کماڈٹی یا سٔروِس کرو أسۍ پروڈیوس، شاباش۔ تتھ کوٗتاہ خرچہٕ آو، کُل کوٗتاہ، اَسہِ کوٗتاہ پیوٚو اِنپُٹسن پٮ۪ٹھ، یِم تہِ اَسہِ اِنپُٹس تتھ منٛز یوٗز کٔرۍ، تِمن پٮ۪ٹھ کوٗتاہ پیوٚو اَسہِ خرچاوُن، سُہ گوٚو پروڈکشن کاسٹ۔ بیٛاکھ کاسٹ چھُ یِہوٚے اَمی منٛز، سیلِنگ کاسٹ۔ بِذٲتی چھُ ییٚمہِ ساتہٕ تہِ اَسہِ یِوان چھُ، یعنی فرم ییٚمہِ ساتہٕ یہِ چیٖز پروڈیوس کران چھُ، پتہٕ ییٖتِس کالس یہِ کٕننہٕ یی، کٕننس درمیان تہِ چھِ اَتھ، یعنی مزیٖد پروڈیوس کرنہٕ پتہٕ بیٚیہِ کاسٹ لگان۔ For example, advertisement. Yes, sir. Advertisement. یا ایڈورٹائز کرُن۔ ایڈورٹائزمنٹ کیازِ چھِ پٮ۪وان کرٕنۍ؟ شاباش۔ تاکہِ یُس زن یہِ ہیٚکہِ زیادٕ کھۄتہٕ زیادٕ کٕنِتھ کِنہٕ نہٕ؟ تتھ چھِ ونان کمہِ خٲطرٕ؟ سیلز پرموشن خٲطرٕ۔ یاد تھٲیزیو۔ پننہِ سیلز، اکھ فرم کِتھ پٲٹھۍ ہیٚکہِ پنٕنۍ سیلز، یعنی یُس تہِ سیل چھِ کران، سُہ کِتھ پٲٹھۍ گژھِ پرموٹ، یہِ کِتھ پٲٹھۍ ہیٚکہِ زیادٕ کھۄتہٕ زیادٕ کٕنِتھ؟ سُہ ما چھُ تھاوان پروڈکشنس سۭتۍ ڈیٖل؟ تتھ ما چھُ پروڈکشنس سۭتۍ واٹھ؟ شاباش، یاد تھٲیزیو۔ یہِ کِتھ پٲٹھۍ کٕنہِ پنُن سودا زیادٕ کھۄتہٕ زیادٕ، تتھ چھا پروڈکشنس سۭتۍ واٹھ؟ تہٕ یِتھ پٲٹھۍ ڈایریکٹ، یِتھ پٲٹھۍ چھُ تتھ پروڈکشن، تتھ چھُ واٹھ بِذٲتی، یعنی تتھ چھِ أسۍ ونان، یعنی ییٖژاہ امہِ خٲطرٕ کُس پلان بنہِ، کۄس سٹریٹجی اپنایہِ، تاکہِ یہِ گوٚژھ کرٕنۍ کیٛاہ؟ شاباش، أمِس گوٚژھ زیادٕ چلُن، أمۍ سُنٛد مال، أمۍ سٕنٛز کماڈٹی گٔژھ زیادٕ وسٕنۍ مارکیٹس منٛز۔ تِم سٲری خرچات، شاباش، یۄس زن اکھ فرم چھِ برداشت کران، تاکہِ میانہِ سیلز گژھن پرموٹ گژھٕنۍ، یہِ کماڈٹی گٔژھ پرموٹ گژھٕنۍ، یہِ گژھِ زیادٕ چلٕنۍ۔ تتھ چھِ یاد تھاوُن، تتھ چھِ أسۍ ونان سیلنگ کاسٹس۔ کیٛاہ چھِ ونان؟ Selling costs. یاد تھٲیزیو، تتھ چھِ ونان أسۍ سیلنگ کاسٹس۔ اور تِم چھِ different from production costs. Production cost گٔے just whatever the expenditure that a firm incurs for producing a given level of output. یہِ گوٚو سمپلی، یُس تہِ اَسہِ پے چھُ پٮ۪وان کرُن to different factor inputs for producing a given level of output. شاباش، یِم تہِ أسۍ فیکٹر انپُٹس یوٗز کرہوکھ، تِمن پٮ۪ٹھ کوتاہ پیوٚو اَسہِ خرچاوُن، تِم گٔے پروڈکشن کاسٹ، تاکہِ أسۍ کرہون کانٛہہ آوُٹ پُٹ پروڈیوس، کانٛہہ لیول آف آوُٹ پُٹ، یا کینٛہہ یوٗنِٹس آف اے کماڈٹی کرو پروڈیوس۔ تتھ برعکس سیلنگ کاسٹ کیٛاہ گٔے؟ To promote the sales of the firm. شاباش، یعنی مےٚ گوٚژھ زیادٕ مال چلُن، یہِ کماڈٹی گٔژھ زیادٕ وسٕنۍ، سیلز گژھِ پرموٹ گژھٕنۍ، تی ووٚن مےٚ، سیلز پرموشن۔ امہِ خٲطرٕ یِم تہِ مےٚ خرچہٕ یِن، یاد تھٲیزیو، تتھ منٛز یِن مےٚ ایڈورٹائزمنٹ، یا تِتھَے پٲٹھۍ مثال کے طور پر عام طور چھِ تُہۍ وٕچھِو کُنہِ چیٖزس سۭتۍ چھُ آسان بیٛاکھ چیٖز فری، سۄ چھِنہ گفٹس وغیرہ آسان؟ Yes, sir. چھُنہ آسان مُختٔلِف، یعنی کُنہِ اکھ چھُ چیٖز، تۄہہِ آسِوٕ وٕچھمُت، سُرفس سۭتۍ چھُ آسان سُہ بالٹیٖن فری، چھُنہ وٕچھمُت؟ Yes, sir. کُنہِ ساتہٕ اوس سا ہُتہِ یِوان، یعنی أسۍ تہِ ٲسۍ لِپٹن ٹی یوٗز چھِ کران، یعنی لِپٹن چاے یۄس زن چھِ، اتھ سۭتۍ اوس یِوان پیالہٕ فری، چھُنہ کف وغیرہ فری یِوان اتھ سۭتۍ؟ شاباش۔ یہِ کمہِ خٲطرٕ چھِ؟ یِم چھِ یِم چیٖز، یِم چھِ اَوٕ موٗجوٗب تاکہِ لُکن خٲطرٕ بنہِ اکھ اٹریکٹِو، یعنی لُکھ گژھن اتھ، یعنی لُکھ گژھن آماد، ماٹِویٹ گژھن تِم یہِ چیٖز ہٮ۪نہٕ خٲطرٕ۔ ییٚمہِ ساتہٕ تِم بوزن، چھا ٹھیٖک؟ گوٚو یِم تہِ مُختٔلِف قٕسمٕکۍ آفٲرٕس، یاد تھٲیزیو، اکھ کمپنی دِوان چھِ، سُہ تہِ چھُنہ خرچے یِوان کِنہٕ نہٕ؟ بالٹیٖن سُہ ما آو ہَوٲیی؟ ییٚمہِ ساتہٕ سُرفہٕ ٹیلس سۭتۍ بالٹیٖن میلیو، سُہ بالٹیٖن ما آو ہَوٲیی؟ No, sir. تَتھ چھِنہ پونٛسہٕ لٔگمٕتۍ، شاباش۔ گوٚو یہِ اَمہِ قٕسمُک خرچہٕ کَرُن، گِفٹٕس وغیرہ پرٛووایڈ کَرٕنۍ، شاباش، یا ایڈوَرٹایزمٮ۪نٛٹ وغیرہ، یِم چھِ سٲری یِوان کَمہِ خٲطرٕ؟ ہے، مےٚ گژھِ مال چَلُن زیادٕ کِنہٕ نہٕ؟ تَتہِ چھا بدل کانٛہہ مقصد آسان؟ No, sir. No, sir. شاباش۔ تِمن چھِ أسۍ وَنان سیلِنگ کاسٹٕس۔ یہِ گژھِ ذہنَس منٛز تھاوُن۔ اور یُس زَن ییٚتہِ سون ٹاپِک چھُ، یاد تھٲیزیو، أسۍ چھا کران ییٚتہِ ڈیٖل وِتھ سیلِنگ کاسٹٕس کِنہٕ پروڈکشن کاسٹٕس؟ شاباش۔ یُس أسۍ پران چھِ، أسۍ کتھ سۭتۍ چھِ؟ یُس زن سون ٹاپِک مین چھُ، یہِ چھا پروڈکشن کاسٹ کِنہٕ selling cost? Production cost. Production آسہِ، مےٚ ووٚن نا آلریڈی گۄڈٕنیتھ، مےٚ دوٚپ تَوے یہِ ذہنَس منٛز تھاوُن یہِ ڈِفرنس۔ یعنی سون ٹاپِک چھُ یہِ پروڈکشن کاسٹٕس۔ یعنی یُس تہِ فیکٹرز آف پروڈکشن ییٚمہِ ساتہٕ أسۍ یوٗز کرو، تاکہِ کانٛہہ level of out put produce کرنہٕ خٲطرٕ، یُس تہِ تَتھ پٮ۪ٹھ اَسہِ خرچہٕ یی، شاباش، یُس تہِ تَتھ پٮ۪ٹھ اَسہِ خرچہٕ یی، شاباش، تَتھ سٲرسٕے چھِ أسۍ وَنان، یعنی پروڈیوس کرنَس کوتاہ خرچہٕ لوٚگ سِمپل ٹرمن منٛز۔ گوٚو یہِ چھُ جسٹ ڈیٖل، سون یہِ ٹاپِک مین چھُ، أسۍ چھِ کران ڈیٖل، یعنی کاسٹٕس آف پروڈکشن ییٚمہِ ساتہٕ وَنو، أسۍ چھِ کران ڈیٖل وِتھ پروڈکشن کاسٹٕس۔ أسۍ چھِنہٕ سٲری کاسٹ نِوان اَتھس مُجرا کینٛہہ۔ آ، یہِ چھُ ذہنَس منٛز تھاوُن۔ مےٚ دوٚپ یی، ییٚتھَس چھِ أسۍ ڈیٖل کران وِتھ جسٹ پروڈکشن کاسٹٕس۔ شاباش۔ وۄنۍ ؤنۍ تو تُہۍ مےٚ، ییٚمہِ ساتہٕ تہِ اکھ فرم پروڈیوس کرِ، یہِ ژھانٛڈیا مےٚ گوٚژھ یُن کم کھۄتہٕ کم خرچہٕ کِنہٕ زیادٕ کھۄتہٕ زیادٕ؟ کم۔ کم۔ شاباش۔ گوٚو، یعنی یہِ ژھانٛڈِ مےٚ گوٚژھ یُن، یُس زَن میون خرچہٕ چھُ، چھا ٹھیٖک؟ سُہ گوٚژھ یُن یعنی کم کھۄتہٕ کم، چھا ٹھیٖک؟ آ، سُہ کَرو أسۍ، یعنی سُہ ہاوو أسۍ یِتھ پٲٹھۍ ڈِفاین، اکھ مِنٹ۔ یعنی the cost function describes۔ شاباش۔ تَتھ چھِ أسۍ وَنان، یعنی یۄس یہِ کاسٹ، اَتھ چھِ أسۍ ییٚتہِ پٮ۪ٹھ أسۍ ہُتھ وَنان نا پروڈکشن فنکشن۔ ییٚتہِ تہِ چھِ أسۍ تِتھَے پٲٹھۍ وَنان، یعنی کاسٹ کَمِچ فنکشن چھِ؟ یُس تہِ کاسٹ آف پروڈکشن چھُ، چھا ٹھیٖک؟ یہِ کَمِچ فنکشن چھِ؟ أسۍ چھِ یِتھ پٲٹھۍ یہِ ڈِفاین کران، شاباش۔ The cost function describes، یاد تھٲیزیو، the cost function describes the least cost of producing, the least cost of producing each level of output given prices of factors of production and technology۔ شاباش۔ یعنی تَتھ چھِ أسۍ وَنان، یعنی یُس یہِ ہاوو أسۍ، اما یعنی کاسٹ أکِس فرمہِ، شاباش، کانٛہہ لیول آف آوُٹ پُٹ پروڈیوس کرنس کوتاہ کاسٹ چھُ یِوان، یہِ کَتھ پٮ۪ٹھ چھُ ڈِپینڈنٹ؟ یعنی کاسٹس آف پروڈکشن کَتھ پٮ۪ٹھ چھُ ڈِپینڈنٹ؟ شاباش، سُہ چھِ أسۍ کران define in terms of cost function۔ تی ووٚن مےٚ، یعنی کاسٹ فنکشن کیٛاہ چھِ؟ شاباش، it shows us, the cost function describes the least cost of producing each level of output given prices of factors of production and technology۔ شاباش۔ یعنی اَسہِ چھِ دِتھ، یعنی اَسہِ چھِ مثال کے طور پر اورٕ چھِ اَسہِ ییٚمہِ ساتہٕ أسۍ فیکٹر اِنپُٹس أنۍ، تِمن چھُنا پَنُن پرایس اکھ، یُس تِمن ویلیو، یَتھ أسۍ وَنان چھِ فیکٹر پیمنٹس۔ أسۍ چھِنا لیبرس چھِ ویجز، شاباش۔ لینڈ، تَتھ چھِ رینٹ، شاباش۔ تِمن چھِ أسۍ وَنان فیکٹر پرایسز۔ کیٛاہ چھِ وَنان؟ Factor prices. تِم چھِ دِتھ، تِم چھِ دِتھ۔ سۭتۍ ٹیکنالجی تہِ چھِ دِتھ۔ شاباش۔ پَتہٕ چھِ أسۍ وَنان، یہِ کاسٹ فنکشن چھِ أسۍ ہاوان، اما کم کھۄتہٕ کم، شاباش، لیٖسٹ کاسٹ۔ یعنی کم کھۄتہٕ کم کوتاہ یی اَتھ خرچہٕ، شاباش۔ کہِ ییٚمہِ ساتہٕ تہِ أسۍ بِذٲتی مُختٔلِف، یعنی أسۍ دِمو یِتھ پٲٹھۍ مثال، أسۍ کَرو ییٚتہِ سکریٖن یوٗز بدل، وایٹ بورڈ کَرو استعمال بیٚیہِ۔ یعنی اگر بہٕ مثال، یہِ ہاوو أسۍ اوترٕ تہِ، اَسہِ دوٚپ، اَسہِ چھِ پاسِبل، اَسہِ چھُ 20 یوٗنِٹس آف ایکس پروڈیوس کَرٕنۍ، یہِ ہٮ۪کو أسۍ پروڈیوس کٔرِتھ باے یوٗزِنٛگ، بہٕ لیکھٕ ییٚتھس، by using 2 units of capital and 4 units of labour۔ چھا ٹھیٖک؟ اَسہِ ووٚن، اَتہِ ہیٚکہِ یِتھ پٲٹھۍ تہِ بٔنِتھ، یۄس أسۍ ہاوان چھِ آیسو کانٹ، یعنی 20 یوٗنِٹس آف ایکس چھِ بیٚیہِ طریٖقہٕ پاسِبل، یعنی مُختٔلِف کمبِنیشن کَرو أسۍ، 1 unit of capital, 5 units of labour۔ شاباش۔ تِتھَے پٲٹھۍ ییٚتہِ ہیٚکہِ بیٛاکھ کمبِنیشن تہِ بٔنِتھ، یعنی 20 units of X can be produced by using 3 units of capital and 2 units of labour۔ ہے، ہیٚکہِ نا بٔنِتھ؟ مُختٔلِف کمبِنیشن ییٚمہِ ساتہٕ أسۍ اِنپُٹسن ہُنٛد یوٗز کرو، ہیٚکہِ نا دِتھ اَسہِ تِم same level of out پُٹ؟ یعنی بِذٲتی اَسہِ چھُ ویریَس پاسِبِلٹیٖز، یۄس أسۍ وَنیٛاو، یُس زَن ہُہ چھُ ہاوان، یعنی یُس زَن اَسہِ آیسو کانٹ چھُ ہاونٕے اَسہِ، یعنی various combinations of inputs that can produce a given level of output۔ شاباش۔ گوٚو ییٚتھس چھُ، اَسہِ چھُ پاسِبل، شاباش۔ وۄنۍ چھُ اَسہِ کاسٹ فنکشن کیٛاہ ہے اَسہِ؟ کاسٹ فنکشن وۄنۍ وٕچھِو، کاسٹس منٛز چھُ اَسہِ ضروٗری وٕچھُن، اما یَتھ 2 کیپٹل یوٗنِٹس یوٗز کرنس پٮ۪ٹھ کوتاہ خرچہٕ آو؟ 4 یوٗنِٹس آف لیبر کرنس پٮ۪ٹھ کوتاہ خرچہٕ آو؟ شاباش۔ بہٕ نِمہٕ یِتھ پٲٹھۍ، ہے اگر بہٕ گۄڈٕنِچ اکھ ٹیکنیٖک آف پروڈکشن یوٗز کرٕ، یعنی یہِ 2 capital units, 4 units of labour، اتھ پٮ۪ٹھ یی مےٚ یعنی 100 رُپیٖز پٔر یوٗنِٹ خرچہٕ۔ مثال کے طور پر، یاد تھٲیزیو، یعنی پرٛٮ۪تھ کُنہِ یوٗنِٹس آف ایکس، تتھ چھِ مےٚ لگان 100 رۄپیہِ۔ اگر بہٕ یہِ کرٕ use, 1 unit of capital and 5 units of labour، اتھ چھُ مےٚ فار ایگزامپل یِوان 150۔ شاباش، 150 per unit of X۔ شاباش۔ پتہٕ وَنہٕ بہٕ ترٛیٚیِم۔ ترٛیٚیِمَس منٛز کٔرۍ مےٚ یعنی 3 units of capital, 2 units of labour۔ بہٕ دَپہٕ اَتھ چھُ یِوان مےٚ 80 رُپیٖز پٔر کیپٹل، یعنی پٔر یوٗنِٹ آف ایکس۔ شاباش۔ اور یِم چھِنا، یِمن پٮ۪ٹھ چھِنا، یِم چھِ ڈِفرنٹ ٹیکنیٖکس آف پروڈکشن۔ چھِ یہِ دِوان same level of out پُٹ، مگر خرچن منٛز چھا فرق کِنہٕ نہٕ؟ یس سر۔ شاباش۔ وۄنۍ کُس کرِ پروڈیوسر، کۄس ٹیکنیٖک کرِ یوٗز؟ شاباش۔ سُہ کۄس کمبِنیشن کرِ یوٗز؟ یۄس کیٛاہ آسہِ؟ شاباش۔ Least cost. ساروی کھۄتہٕ۔ یعنی یُس زن سستہٕ آسہِ، چھا ٹھیٖک؟ یُس زن سستہٕ آسہِ۔ تی ووٚن اَسہِ، کاسٹ فنکشن چھِ تی ہاوان۔ یہِ کاسٹ فنکشن کیٛاہ چھِ ہاوان؟ شاباش۔ کہِ یُس زن اکھ فرم کرِ یوٗز، یعنی لیٖسٹ کاسٹ، شاباش۔ یعنی یۄس زن اکھ فرم، شاباش، کرِ use least cost of producing each level of output، یعنی پرٛٮ۪تھ کانٛہہ لیول آف آوُٹ پُٹ یۄس زن یہِ پروڈیوس کرِ، مگر ایٹ لیٖسٹ کاسٹ، کم سے کم خرچہٕ یُس زن اتھ یی، کاسٹ فنکشن آیہِ اَسہِ تی۔ شاباش۔ تۄہہِ آو سکریٖن بدل کِنہٕ نہٕ؟ سکریٖن چھُ سُے اکھ۔ شاباش۔ یعنی کاسٹ فنکشن ہایہِ اَسہِ یہِ۔ وۄنۍ چھُ اَتھس سۭتۍ کہِ ییٚتھس چھُ اَسہِ دِتھ آسان، یعنی ییٚتھس چھُ وۄنۍ أسۍ چھِ یہِ یِتھ پٲٹھۍ کران ڈِنوٹ، یعنی C is function of output، یعنی مینلی چھِ یِتھ پٲٹھۍ، یعنی C چھُ ڈِپینڈنٹ، کاسٹ آف پروڈکشن چھُ ڈِپینڈنٹ، یعنی آوُٹ پُٹ لیول، Q گوٚو لیول آف آوُٹ پُٹ، یاد تھٲیزیو۔ یوٗتاہ ضروٗری کتھا، یوٗتاہ أسۍ آوُٹ پُٹ پروڈیوس کرو، تیوٗتاہ یی نا خرچہٕ تہِ؟ یس سر۔ یوٗتاہ زیادٕ تُہۍ پروڈیوس کٔرِو، یعنی کیٛاہ چھُ آوُٹ پُٹ لیول، شاباش۔ یوٗتاہ تُہۍ زیادٕ پروڈیوس کٔرِو، تیوٗتاہ یی کاسٹ تہِ زیادٕ۔ تَوَے چھِ أسۍ وَنان، cost is function of output۔ بیٚیہِ طریٖقہٕ وَنو، ہے، کاسٹ فنکشن چھِ أسۍ ہاوان، چھا ٹھیٖک؟ It shows us functional relationship between، یعنی کاسٹ فنکشن کیٛاہ چھِ أسۍ کران شو؟ فنکشنل، شاباش، ریلیشن شپ بِٹویٖن between cost and level of output, between cost of production and level of output یا level of production۔ یعنی یہِ چھِ فنکشنل ریلیشن شپ ہاوان کتھ کتھ درمیان؟ یعنی کاسٹ آف پروڈیوسنگ، شاباش، کاسٹ آف، یعنی cost of production and level of output۔ یعنی یِمن کیٛاہ چھُ پانہٕ ؤنۍ، کِتھ پٲٹھۍ چھِ یِم ریلیٹ پانہٕ ؤنۍ؟ یعنی کیٛاہ گژھِ، خرچس کیٛاہ گژھِ، کاسٹس کیٛاہ گژھِ؟ یعنی کاسٹ آف پروڈیوسنگ کتھ پٮ۪ٹھ چھُ ڈِپینڈنٹ؟ یہِ چھُ ڈِپینڈنٹ أسۍ کوتاہ level of out put produce کرو۔ شاباش۔ وۄنۍ أنۍ أسۍ امہِ برونٛٹھ یہِ کہِ ییٚتھس۔ شاباش، یُتھُے أسۍ ییٚتھس ووٚن، یعنی یہِ کاسٹ فنکشن، ییٚتھس چھُ یہِ ہاوان، یعنی کم سے کم یۄس زن لیسٹ کاسٹ کمبِنیشن چھِ، یعنی سۄ کاسٹ، یعنی تِتھ پٲٹھۍ کرو أسۍ اِنپُٹس یوٗز، یتھ پٮ۪ٹھ زن کم سے کم خرچہٕ ہایہِ، یعنی مِنِمم کاسٹ کمبِنیشن، بیٚیہِ طریٖقہٕ یتھ أسۍ ونان چھِ۔ لیسٹ مطلب گوٚو مِنِمم، یعنی أسۍ کرو پروڈیوس، بٹ یوٗزنگ، شاباش، یتھ منٛز اَسہِ یِن کم سے کم خرچہٕ، مِنِمم کاسٹ، چھا ٹھیٖک؟ Minimum cost. یس سر۔ بیٚیہِ کم سے کم کوتاہ خرچہٕ لگہِ اَسہِ کم سے کم تہٕ اکھ given level of output produce کرنس۔ شاباش۔ اور سۭتۍ چھِ أسۍ وَنان، یعنی ییٚتہِ حظ گِوٕن، اَسہِ چھُ دِتھ اورٕ کیٛاہ؟ دِتھ کیٛاہ چھُ؟ Prices of factors of production۔ یعنی یِمن أسۍ وَنان چھِ، یعنی ویجز کۭژاہ چھِ، رینٹ کۭژاہ چھِ، شاباش۔ یِتھَے پٲٹھۍ انٹرسٹ کوتاہ چھُ، پرافٹ لیول، سُہ چھُ دِتھ، یعنی فیکٹر پرائسز چھِ دِتھ۔ اور سۭتۍ ٹیکنالجی تہِ چھِ گِوٕن۔ أسۍ چھِ نِوان ٹیکنالجی گژھِ نہٕ چینج، شاباش۔ کیٛازِ أسۍ چھِ بیٚیہِ تھاوان اَتھس، اگر ٹیکنالجی گٔے چینج، تیٚلہِ کیٛاہ گژھِ؟ ہے، تیٚلہِ بَنہِ نا، تیٚلہِ ہیٚکہِ نا زیادٕ گٔژھِتھ، کاسٹ گژھِ نا کم کِنہٕ زیادٕ؟ زیادٕ۔ زیادٕ۔ ٹیکنالجی اگر چینج گژھِ، یعنی ایڈوانسڈ گٔے، تیٚلہِ گژھِ نا خرچہٕ یی نا زیادٕ؟ نو سر، کمٕے۔ ہے، سُہ چھُنہٕ اَسہِ ووٚنمُت، اَسہِ ووٚن نا، ییٖژاہ ٹیکنالجی ایڈوانسڈ چھِ گژھان، تیوٗتاہ چھُ خرچہٕ کم یِوان، چھا ٹھیٖک؟ ییٚمہِ ساتہٕ خرچہٕ کم آو، گوٚو ضروٗری کتھا، یہِ کاسٹ فنکشن بدلہِ تیٚلہِ، بدلہِ نا؟ توے چھِ أسۍ نِوان، یعنی أسۍ چھِ توے نِوان، یاد تھٲیزیو، یعنی کاسٹ فنکشن بدلہِ نہٕ تیٚلہِ، اگر ٹیکنالجی بدلے، تِتھے پٲٹھۍ۔ ہے، ذہنس منٛز چھا یِوان بہٕ کیٛاہ چھُس وَنان؟ یس سر۔ کیٛاہ آو ذہنس منٛز؟ کِہیٖنۍ نہٕ۔ کِہیٖنۍ نہٕ۔ شاباش۔ مےٚ ووٚن، یعنی یُس زَن یہِ cost is function of output، پوٗرٕ تھٲیِو کُن نظر۔ Cost is function of output۔ شاباش۔ مگر سۭتۍ چھِ أسۍ نِوان، ہے، ٹیکنالجی چھِ گِوٕن، بہٕ تھاوٕ کاما۔ ٹیکنالجی چھِ گِوٕن، ٹیکنالجی مطلب گِوٕن گٔے کانسٹنٹ، یعنی یہِ بدلہِ نہٕ۔ کیٛازِ؟ اگر یہِ بدلے، یہِ گٔے ایڈوانسڈ، پتہٕ تیٚلہِ بدلہِ نا خرچہٕ تہِ۔ پروڈیوس کرنس کوتاہ خرچہٕ لگہِ، یہِ تہِ بدلہِ نا، شاباش۔ توے چھِ أسۍ وَنان، یعنی ییٚتہِ چھُ ڈایریکٹ یِمن پانہٕ ؤنۍ واٹھ۔ کاسٹ فنکشن چھِ ہاوان آوُٹ پُٹ کوتاہ چھُ، تتھ کوتاہ خرچہٕ آو۔ ضروٗری کتھا، آوُٹ پُٹ بڑیو، کاسٹ تہِ بڑن، شاباش۔ اور سۭتۍ أسۍ چھِ نِوان یہِ ہن، یعنی امہِ ساتہٕ چھِ أسۍ تھاوان ٹیکنالجی یۄس زن، یہِ ہسا چھِ گِوٕن، یہِ روزِ کانسٹنٹ، یہِ روزِ سیم۔ سۭتۍ چھُس بہٕ نِوان، یعنی price of factors of production، یتھ مےٚ ووٚن پی ایف، یعنی ویجز کۭژاہ چھِ، کیٛازِ اگر تِم تہِ بدلے، تیٚلہِ بدلہِ نا کاسٹ تہِ۔ یس سر۔ شاباش۔ تہٕ بدلہِ نا، تی چھِ أسۍ وَنان، یعنی یُس یہِ کاسٹ فنکشن چھِ أسۍ ہاوان، یہِ چھِ أسۍ ہاوان، یعنی given factor prices and given technology, it shows us، یعنی لیسٹ کاسٹ، چھا ٹھیٖک، for producing a given level of output۔ یعنی کم سے کم خرچہٕ کوتاہ یی اَسہِ اکھ level of out put produce کرنس۔ اکھ given level of output produce کرنس۔ شاباش۔ یعنی بہٕ وَنہٕ، بہٕ کَرٕ Q1۔ Q1 چھِ کانٛہہ کانٹِٹی، بہٕ دِمہٕ for example 100 units of X۔ Cost function ہایہِ مےٚ، شاباش، یہِ 100 یوٗنِٹس آف ایکس، اَتھ کوتاہ خرچہٕ یی مےٚ؟ مگر سۭتۍ مےٚ چھِ دِتھ آلریڈی، اما پرائس کیٛاہ چھُ، یِم بہٕ فیکٹرز آف پروڈکشن یوٗز چھُس کران، تِہُنٛد پرائس کیٛاہ چھُ، یعنی ویجز کۭژاہ چھِ، رینٹ تہِ چھُ مےٚ پَے، سُہ بدلہِ نہٕ کینٛہہ، سُہ چھُ گِوٕن۔ سۭتۍ ٹیکنالجی تہِ چھِ گِوٕن۔ پَتہٕ چھُس بہٕ وَنان، اگر بہٕ 100 یوٗنِٹس آف پروڈیوس کَرٕ ایکس، اما میون خرچہٕ کوتاہ یی، اَتھ کوتاہ کاسٹ لَگہِ مےٚ؟ کاسٹ فنکشن چھِ تی ہاوان۔ ذہنس منٛز آوا مےٚ کیٛاہ ووٚن؟ یس سر۔ شاباش۔ تی چھِ أسۍ، یعنی یۄس یہِ پٮ۪ٹھ کَنۍ ٹٔرم چھِ ییٚتھس، یعنی the cost function describes the least cost of producing, the least cost of producing each level of output۔ یعنی پرٛٮ۪تھ کانٛہہ level of out put produce کرنس کوتاہ لگہِ اَسہِ کم سے کم خرچہٕ، کم سے کم۔ اور سۭتۍ کنڈِشن کیٛاہ چھِ؟ کنڈِشن، ییٚتہِ چھِ زٕ کنڈِشن، یعنی گِوٕن مطلب گوٚو کنڈِشن چھِ زٕ، یعنی گِوٕن پرٛایس آف فیکٹٲرٕس اکھ کنڈِشن چھِ یہِ، یعنی پرٛایس آف فیکٹٲرٕس سُہ چھُ پَے اَسہِ، سُہ گژھِ نہٕ، سُہ بدلہِ نہٕ کینٛہہ، سُہ گژھِ نہٕ چینج کینٛہہ۔ سۭتۍ ٹیکنالجی تہِ چھِ گِوٕن، سۄ تہِ بدلہِ نہٕ۔ شاباش۔ پتہٕ ہٮ۪کو أسۍ وٕچھِتھ، ییٚمہِ ساتہٕ أسۍ آلریڈی یِم چھِ دۄنوَے، تَوَے تھوٚو مےٚ ییٚتھَس، یعنی ٹی تہِ تھوٚوُم، اَتھ تھوٚوُم پٮ۪ٹھ کَنۍ بار، مطلب گوٚو یہِ چھُ فِکسٕڈ، یہِ چھُ گِوٕن۔ فیکٹر پرٛایس اَتھ تھاوٕ بہٕ بار۔ یِم فیکٹر پرٛایسز تہِ چھِ دِتھ، ٹیکنالجی تہِ چھِ دِتھ۔ پتہٕ وَنہٕ بہٕ اگر گِوٕن لیول آف آوُٹ پُٹ، کانٛہہ لیول آف آوُٹ پُٹ، کیو، کانٛہہ لیول آف آوُٹ پُٹ، یعنی چاہے 100 یوٗنِٹٕس، 200 یوٗنِٹٕس پرٛوڈیوٗس کَرٕ، اما اَتھ کوتاہ خرچہٕ یی مےٚ؟ سُہ کم سے کم کوتاہ خرچہٕ یی مےٚ، یاد تھٲیزیو، کم سے کم کوتاہ خرچہٕ، کوتاہ لاگت لگہِ اَتھ یوٗتاہ پرٛوڈیوٗس کرنس، سۄے چھِ ہاوان مےٚ کاسٹ فنکشن۔ یہِ گوٚوا کلیئر کِنہٕ نہٕ؟ Yes, sir. اتھ ما چھُ وَنُن کینٛہہ اوٚتانۍ کاسٹ فنکشن کیٛاہ گٔے؟ No, sir. شاباش۔ تی وَنیٛاو مےٚ بیٚیہِ طریٖقہٕ، یہِ چھِ اَسہِ ہاوان یعنی functional relationship between cost of production and level of output. پتہٕ ووٚن مےٚ، أسۍ چھِ وٕچھنٕے کہِ اگر اَسہِ ٹیکنالجی چھِ دِتھ، پرٛایسز آف فیکٹرز چھِ دِتھ، لیول آف آوُٹ پُٹ بڑِ، کاسٹ آف پروڈکشن تہِ بڑِ۔ لیول آف آوُٹ پُٹ گژھِ کم، کاسٹ آف پروڈکشن تہِ گژھِ کم۔ سمجھ آوا ذہنس منٛز آوا؟ شاباش۔ Yes, sir. یہِ کاسٹ فنکشن چھِ دِتھ، یہِ چھِ یِہوٚے۔ یعنی C is equal to F، یعنی فنکشن آف، Q گوٚو آوُٹ پُٹ، T گٔے ٹیکنالجی، PF گوٚو فیکٹر پرٛایسز۔ یِم چھِ دۄنوَے۔ T تہِ چھُ گِوٕن، یعنی کنسٹنٹ، PF یہِ تہِ چھُ گِوٕن، یعنی کنسٹنٹ۔ اوٚتانٮ۪تھ گوٚوا کلیئر؟ Yes, sir. شاباش۔ وٕچھِو وۄنۍ، یِم تہِ اَسہِ کاسٹس آف پروڈکشن چھِ، أسۍ ہٮ۪کوکھ تِم کٔرِتھ، یعنی أسۍ ہٮ۪کو اَتھ کاسٹن، یِم زَن، یعنی اما پروڈیوٗس کرنس یِم زَن خرچہٕ چھِ لگان، تَتھ ہٮ۪کو أسۍ مُختٔلِف، یعنی شکلہٕ ؤنِتھ۔ یعنی تَتھ چھِ، یعنی مُختٔلِف قٕسم، یَتھ أسۍ وَنان ٹایپٕس۔ ٹایپٕس لیکھو أسۍ۔ مثال، کاسٹ آف پروڈکشن، اَتھ کٕم ٹایپ چھِ؟ ییٚتھَس کَرو أسۍ، یعنی یِم تہِ ٹایپٕس، یعنی کاسٹ آف پروڈکشن یُس تہِ وۄنۍ چھُ، یُس تہِ اَسہِ خرچہٕ کرنس، پروڈیوٗس کرنس یُس تہِ خرچہٕ چھُ اَسہِ یِوان، شاباش، یُس اَسہِ ایکسپینڈچر چھُ لگان۔ اکھ کلاسفکیشن، اکھ ٹایپ چھُ تَتھ یِتھ پٲٹھۍ، یعنی یِم تہِ اَمہِ ٹایپن منٛز، سُہ چھُ یہِ، أسۍ چھِ کران ڈِفرنس بِٹویٖن رِیل کاسٹ تہٕ نامِنل کاسٹ۔ شاباش۔ رِیل کاسٹ تہٕ، شاباش، نامِنل، یاد تھٲیزیو، نامِنل کاسٹ۔ رِیل کاسٹ تہٕ، شاباش، نامِنل کاسٹ۔ Nominal cost. وٕچھِو، گۄڈٕنیتھ سمجھاوو أسۍ یہِ نامِنل مطلب کیٛاہ گوٚو۔ نامِنل مطلب گوٚو، نامِنلس چھُ بیٛاکھ ناو، یہِ لیکھٕ بہٕ جسٹ نامِنل کاسٹ، اتھ چھُ بیٛاکھ ناو منی کاسٹس۔ Money costs. شاباش۔ یعنی خرچہٕ چھُ یہِ، مگر یُس اَسہِ خرچہٕ پیوٚو کَرُن اِن ٹٔرمٕز آف، یعنی کۭژاہ پونٛسہٕ پیوٚو اَسہِ خرچاوُن۔ ییٚتھَس چھُ اہم کہِ یہِ، یعنی how much money we have to spend۔ یعنی کوتاہ پونٛسہٕ، پونٛسو اعتبار تُہۍ کۭژاہ رۄپیہِ خرچاوٕ، کٕمَن پٮ۪ٹھ؟ فیکٹر اِنپُٹسَن پٮ۪ٹھ، یاد تھٲیزیو۔ یعنی یِم تہِ تُہۍ فیکٹرز آف پروڈکشن یوٗز کٔرِو for producing a given level of output, how much money you have spent۔ شاباش۔ تُہۍ کوتاہ پونٛسہٕ خرچووُ اَتھ؟ ذہنس منٛز آوا؟ ییٚتہِ چھِ انڈینس منٛز چھِ کرنسی رُپیٖز۔ اما کۭژاہ رۄپیہِ خرچاوِ تُہۍ؟ How many rupees, شاباش۔ یا how much amount of rupees you have spent on producing a given level of output۔ پونٛسو اعتبار کوتاہ خرچووُ تۄہہِ؟ سُہ پونٛسو اعتبار وَنُن۔ تُہۍ ؤنِو مثال کے طور پر، اَسہِ کٔرۍ 10 یوٗنِٹٕس پروڈیوٗس، ہے، اَتھ ہسا لوٚگُے مےٚ لاگت، خرچہٕ لوٚگُے مےٚ اَتھ 1000 رۄپیہِ۔ شاباش۔ یہِ 1000 رۄپیہِ کیٛاہ ووٚن مےٚ؟ اَتھ کیٛاہ وَنو أسۍ؟ یہِ چھُ منی کاسٹس۔ شاباش۔ یا اَتھ چھُ اَسہِ بیٛاکھ ناو نامِنل کاسٹ۔ کیٛاہ چھُس بیٛاکھ ناو؟ Nominal cost. Nominal cost. چھا ٹھیٖک؟ Nominal cost. اَتھ برعکس چھُ اَسہِ نِش بیٛاکھ، یَتھ أسۍ وَنان چھِ رِیل کاسٹ۔ شاباش۔ رِیل کاسٹ مطلب کیٛاہ گوٚو؟ رِیل کاسٹ چھِ أسۍ وَنان، اما یۄس زَن اصلی سیکرِفایس لٔج اَتھ۔ سیکرِفایس مطلب کیٛاہ گوٚو؟ یعنی ییٚمہِ ساتہٕ تہِ اَسہِ لیبر کوٚر یوٗز، چھا ٹھیٖک؟ لیبر ییٚمہِ ساتہٕ تہِ یوٗز کوٚر اَسہِ، شاباش، یا تِتھَے پٲٹھۍ ییٚمہِ ساتہٕ تہِ یہِ چیٖز پروڈیوٗس کرنس درمیان ییٖژاہ تہِ اَتھ، شاباش، سیکرِفایس لٔج اِن ٹٔرمٕز آف، یعنی ڈِفرنٹ فیکٹٲرٕس، یعنی یِم تہِ اَسہِ different factors of production use کٔرۍ، یُس زَن تَمِچ اِفٲٹ لٔج، اِفٲٹ، یعنی ریئلی کوتاہ گوٚو یوٗز لیبر، شاباش۔ ریئل ٹٔرمن منٛز کۭژاہ مِشیٖنری گٔے، کَمہِ آیہِ گٔے مِشیٖنری یوٗز، تَتھ سٲرسٕے چھِ أسۍ وَنان رِیل کاسٹ۔ شاباش۔ سُہ کیٛاہ گوٚو؟ Real cost. أسۍ کَرو یہِ ییٚتھَس یہِ سلایڈ کَرو أسۍ۔ شاباش۔ The real cost of production. یہِ چھُ ڈِفاین کوٚرمُت ییٚمۍ مارشلن تہٕ کلرک، ہاں۔ یِمو چھُ ڈِفاین کوٚرمُت in terms of amount of pain یا ڈِس یوٹِلِٹی۔ ڈِس یوٹِلِٹی مطلب کیٛاہ گوٚو؟ یا تۄہہِ پیوٚوُ أکِس بِزنس مینس، اَسہِ ووٚن کیپٹلس منٛز چھُنہ یِوان پونٛسہٕ تہِ، منی تہِ چھُنہ یِوان کیپٹلس منٛزٕے۔ چیٖز پروڈیوٗس کرنس درمیان أمِس پیٚیہِ مِشیٖنری اَنٕنۍ، أمِس پیٚیہِ نا پونٛسہٕ خرچاوُن پروڈیوٗسرس؟ Yes, sir. شاباش۔ پروڈیوسرس پیوٚو پونٛسہٕ خرچاوُن۔ یہِ پونٛسہٕ خرچاوُن، شاباش۔ امہِ سۭتۍ چھا أمِس، یعنی أمِس چھا پین گژھان کِنہٕ یہِ چھُ خۄش گژھان پونٛسہٕ خرچاونس پٮ۪ٹھ؟ پین گژھان۔ یعنی تتھ چھِ أسۍ بیٚیہِ طریٖقہٕ ونان ڈِس یوٗٹِلِٹی۔ شاباش۔ یُس تٔمِس پونٛسہٕ پیوٚو کرُن، چھا ٹھیٖک؟ پونٛسہٕ نٮ۪بر کرُن، شاباش، چندٕ منٛز کرُن، یہِ گٔے ڈِس یوٗٹِلِٹی۔ یا اتھ چھِ أسۍ بیٚیہِ، ہاں، شاباش۔ گوٚو یا بیٚیہِ طریٖقہٕ، ایبسٹِنینس آر ویٹِنگ، یعنی چیٖز پروڈیوس کرنس درمیان یُس تٔمِس ٹایم لوٚگ، یہِ چھُنا أکِس منٛز، ہاں، یُس زن ٹایم اتھ لوٚگ، ویٹ پیوٚو کرُن، یعنی یہِ ما یورٕ ترٛوو تہٕ اورٕ درٛاو، اتھ چھُنا ٹایم لگان کِنہٕ نہٕ؟ چیٖز اتھ چھُ پَنُن، چاہے کم لٔگۍ تَنس، زیادٕ لٔگۍ تَنس، شاباش۔ مِشیٖنری اِنسٹال کَرٕنۍ، شاباش، بِلڈِنٛگ بَناوٕنۍ یا باقٕے را میٹیٖریل سارُن۔ گوٚو اَتھ درمیان یۄس تہِ اَسہِ اِفٲٹ لٔج، یُس تہِ اَسہِ ٹایم لوٚگ، یا یۄس تہِ اَسہِ ہیوٗمَن سیکرِفایس، چاہے پروڈیوسرن پانہٕ دِژ اَتھ پٮ۪ٹھ قۄربٲنی، یعنی پانہٕ کٔرٕن کٲم، لیبر کٔرٕن یوٗز، شاباش، تاکہِ کانٛہہ آوُٹ پُٹ لیول پروڈیوس کرنہٕ خٲطرٕ، شاباش، تَتھ سٲرسٕے چھِ وَنان رِیَل کاسٹٕس۔ ییٚتہِ تھَس چھُ لیٖکھتھٕے پَتہٕ، it is equal to exertions and sacrifices which are made by the different factors in the course of production of goods and services. یعنی یۄس تہِ اصلی اِفٲٹ لٔج اَتھ، لیبر سٕنٛز لٔج نا ہٮ۪کتھ، ہٮ۪کتھ، شاباش، ہٮ۪کتھ لٔج۔ تِتھَے پٲٹھۍ ییٚمۍ سُنٛد پونٛسہٕ لوٚگ اَتھ، تٔمِس گٔے ڈِس یوٗٹِلِٹی پٲدٕ، شاباش۔ گوٚو یِم تہِ اَسہِ مثال کے طور فیکٹرز آف پروڈکشن یوٗز کٔرۍ، یۄس تہِ تِہنٛز سیکرِفایس، تِہنٛز اِفٲٹ چھِ، سُہ اگر أسۍ، ہاں، سُہ چھِ أسۍ مُجرا نِوان، سُہ چھُ رِیَل کاسٹ۔ یعنی سُہ چھُ اصلی حقیٖقتن کاسٹ، اصلی خرچہٕ چھُ سُے۔ مگر أسۍ ہٮ۪کوا سُہ گٔنٛزرٲیِتھ؟ ہے، أسۍ ہٮ۪کوا سُہ کاوُنٛٹ کٔرِتھ؟ مسلہٕ چھُ ییٚتَس تی۔ کیٛاہ رِیَل کاسٹ ہٮ۪کوا أسۍ یہِ گٔنٛزرٲیِتھ؟ ہے، یہِ ہٮ۪کوا أسۍ میجر کٔرِتھ؟ ہے، اِفٲٹ کۭژاہ لٔج اَتھ؟ سیکرِفایس کۭژاہ لٔجِس؟ قۄربٲنی کۭژاہ لٔج اَتھ؟ کۭژاہ لٔج اَتھ ہٮ۪کتھ لیبرٕ سٕنٛز؟ سُہ ہٮ۪کوا أسۍ میجر کٔرِتھ؟ No, sir. تَوَے یَتھ چھُ رِیَل کاسٹ، یہِ چھُنہٕ گژھان میجر، یاد تھٲیزیو۔ تَوَے چھِ أسۍ نِوان اصلی کنسپٹ، یعنی ییٚمہِ ساتہٕ أسۍ خرچہٕ، ییٚمہِ ساتہٕ أسۍ اکاؤنٹنگ سینسس منٛز، تَمہِ ساتہٕ چھِ اَسہِ ضروٗرت پٮ۪وان یہِ، یعنی یَتھ أسۍ وَنان چھِ nominal cost. Nominal costs. Nominal costs کیٛاہ ووٚن اَسہِ؟ شاباش۔ نامِنل کاسٹس مطلب گٔے، شاباش، یعنی یُس تہِ اماؤنٹ آف، یعنی is the money cost، یعنی ایکسپینسز، خرچہٕ of production incurred on various inputs of production۔ یعنی یُس تٔمِس پونٛسو ٹرمن منٛز، پونٛسہٕ اعتبار أمِس خرچاوُن پیوٚو، کٕمن پٮ۪ٹھ؟ یِم فیکٹرز آف پروڈکشن، یِم پیٚیَس پرچیز کرٕنۍ، ہایر پیٚیَس کرٕنۍ یِہنٛز سٔروِس۔ لیبر اوٚنُن، أمِس پیٚیَس ویجز دِنۍ، چھُنہ؟ یُس تٔمۍ ویجز پٔرِ، شاباش۔ لینڈ کوٚرُن استعمال، أمِس پیٚیہِ رینٹ دِنۍ۔ را میٹیٖریل اوٚنُن، پرچیز کوٚرُن، پونٛسہٕ پیوٚوُس خرچاوُن۔ کیپٹل کوٚرُن یوٗز، یا پونٛسہٕ أنِن کٲنٛسہِ، انٹرسٹ پیوٚوُس دیُن۔ یِم سٲری چھِ منی کاسٹس، یا یِمن أسۍ وَنان چھِ نامِنل کاسٹ، یُس أمِس پونٛسہٕ پیوٚو خرچاوُن۔ اِفٲٹ کۭژاہ لٔج، شاباش، ہٮ۪کتھ کۭژاہ لٔج، سیکرِفایس کۭژاہ لٔج، سُہ گوٚو رِیَل کاسٹ، سُہ گوٚو پیٚٹھِم اکھ۔ یہِ گٔے پانہٕ ؤنۍ ڈِفرنس رِیَل کاسٹس تہٕ نامِنل کاسٹس۔ سمجھ آوا؟ کاسٹن چھِ یِتھ پٲٹھۍ تہِ فرق۔